اَن سا ماز اَتہِ پٮ۪ٹھ۔ زَن حظ چھُ أہربل کِس واٹر فالَس اگرے ووٹ دِمو، تَمہِ منٛز تہِ حظ کھسہِ اِنسان، مگر ییٚمہِ منٛز نہ حظ کھسہِ نہٕ اِنسان کِہیٖنۍ۔ توٚر یا فِکرِ سینر کوٗتاہ چھُ مےٚ لیوٚکھمُت؟ ہسا تہٕ بہٕ حظ ژَٹہٕ حظ پَلو، مگر یِم حظ وۄنۍ وۄزمٕے۔ نَتہٕ حظ ترٛاوٕ بہٕ چاک دِوان۔ نہ، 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 پَلو نہٕ، پَلو نہٕ، پَلو گوٚو۔ ییٚلہِ ژٕ دوٚیِم لایِن بوزَکھ، ییٚلہِ ژٕ دوٚیِم لایِن بوزَکھ، نہ روزِ نہ شُر یاد، نہ گرٕ یاد، نہ بار یاد، نہ روزی دُنیا یاد۔ نہ حظ، تھاو حظ خان صٲب، تھاو، یہِ حظ چھُ سینر زیادٕ۔ خان صٲب، ہتہٕ حظ، اَتھ ہے سینر قہر چھُ۔ یہِ گٔے گۄڈٕنِچی لایِن، ییٚلہِ وۄنۍ دوٚیِم بوزو۔ کانٛہہ دارِ کِنۍ أژۍتن یا بَرٕ کِنۍ۔ بَرٕ کِنۍ أژۍتن۔ تُہۍ وٕچھِو، یہِ کیٛاہ چھُ لیٚکھِتھ؟ اوہ، اوہ۔ یہِ چھا ماحول کتھا؟ ارشاد، نہ حظ، ارشاد، ارشاد۔ نہ حظ، سۄ چھَنہٕ ذِکرٕے اَسہِ۔ بیٛاکھا وۄتھٮ۪م یَپٲرۍ، ژٕ کَرٮ۪م تھوڑے ارشاد واہ واہ، ارشاد واہ واہ۔ نہ حظ، کوٗتاہ؟ ہیا، یہِ نہ چھُنہٕ کٲنٛسہِ ہُنٛد مجال۔ کانٛہہ لیکھِ پَتہٕ یہِ۔ کانٛہہ دارِ کِنۍ ٲسۍتن، یا بَرٕ بَرٕ کِنۍ ٲسۍتن۔ ہتا، اَتھ منٛز چھِ دٲر تہِ۔ بَر تہِ۔ بَر تہِ۔ کمرٕچ چھَنہٕ وٕنہِ ذِکرٕے۔ کمرٕچ چھے آز ذِکِر۔ کمرٕچ چھے واہ، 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 واہ۔ چھے کمرٕچ ذِکِر۔ کَتہِ اَتہِ آیہِ یہِ کمرٕچ ذِکرٕے وٕنہِ؟ بے ادبی ما عرض پیوٗنٛت کھنٛڈ۔ اَرے غلطی گژھِ تہٕ معٲفی حظ۔ آ، کیٛاہ چھِو کران، کیٛاہ چھِو کران شرمنٛد؟ کانٛہہ چھَتہٕ کِنۍ ؤسۍتن۔ ہیا، ہیا، یوٗت نَے آم نہٕ، یوٗت آم نہٕ تَمہِ ساتہٕ سونٛچَس منٛز کینٛہہ۔ چھَتہٕ کِنۍ تہِ ہیٚکیٛاہ کانٛہہ ؤسِتھ، ہا؟ بے ادبی ما، مےٚ ما حظ کٔر غلطی؟ ہا، غلطی کٔرٕتھ نہٕ، وۄنۍ گوٚو ہیٚکہِ ہا یہِ تہِ رٔلِتھ تہٕ مگر اَتھ کیٛاہ رَلاو پَتہٕ بہٕ تہِ؟ نہ حظ، اَتھ چھُ رَلاوُن کینٛہہ۔ نہ، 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 اَتھ چھِ دوٚیِم لایِن بدل۔ یہِ گژھِ سینرَس خلاف، یہِ گژھِ سینرَس خلاف، یہِ گژھِ سینرَس خلاف۔ میٛٲنۍ شٲعری چھِ الگ، تۄہہِ چھو پَتہ۔ اہن حظ، سیوٚدُے کَتھ۔ ہا؟ اہن حظ، سیوٚدُے کَتھ۔ میون کلام چھُ آسان بِلکُل الگ تھلگ۔ نہ حظ، یہِ چھُ حقیٖقت۔ أچھ بچاو۔ پتھ پہن روز۔ پتھ پہن روز۔ ہے، یہِ چھِ تی۔ ییٚلہِ کلامس پٮ۪ٹھ وۄنۍ یِوان آسہٕ، اَمہِ ساتہٕ گوٚو، اَمہِ ساتہٕ ہیٚکہِ کٲنٛسہِ تہِ ایٚکسِڈنٹ گٔژھِتھ۔ نہ حظ، ارشاد، ارشاد خان صٲب، ارشاد۔ واہ، واہ۔ کیٛازِ؟ میٛٲنۍ قدٕر بوٗزِو بیٚیہِ تُہی۔ نہ حظ، بیٚیہِ کُس؟ ہاں؟ بِلکُل حظ، بِلکُل۔ میٛانہِ شٲعری ہٕنٛز قدٕر زٲنِو تُہی۔ بِلکُل، نہ حظ، یِمن بِلکُل۔ سمجھ یی یہِ۔ یہِ ییٖوٕ سمجھ تہٕ تۄہے۔ اہن حظ، یہِ چھُ حقیٖقت۔ یہِ چھُ تیوٗت سنیر، یہِ چھُنہٕ ییٚمہِ یورٕ نٮ۪بر یِوان سمجھ۔ کٲنٛسے۔ کٲنٛسے۔ یہِ چھو بِلکُل۔ تۄہے پتہ۔ اچھا، بہٕ حظ ژَٹہٕ ہا، بہٕ حظ دِمہٕ شامَن چاے۔ مےٚ یی پانَس۔ بہٕ حظ دِمہٕ شامَن چاے۔ مےٚ یی پانَس وۄتھُن، ہے، جامہٕ تھاو بنٛد، ہے، جامہٕ تھاو بنٛد۔ ہے، بہٕ کیٛازِ آیَس یور؟ یہِ چھا یوٗت سنیر اَتھ؟ طوٗفان سنیر، طوٗفان سنیر۔ کانٛہہ دارِ کِنۍ ٲسۍتن یا بَرٕ کِنۍ ٲسۍتن۔ ہتا کمرس منٛز چھو ہِشی کتھا۔ اچھا۔ کمرس منٛز چھو ہِشی کتھا۔ کانٛہہ دارِ کِنۍ ٲسۍتن یا بَرٕ کِنۍ۔ کمرس منٛز ہِشی۔ واہ، کمرس منٛز ہِشی کتھا۔ ارشاد، ارشاد، ارشاد۔ ہے، ژےٚ چھُے یور اژُن مجبوٗرن۔ ژےٚ چھُے چیٖز کانٛہہ تُلُن، ژےٚ چھُے بِہُن، ژےٚ چھُے شۄنٛگُن۔ ہاں؟ آ۔ ژٕ مجبوٗرن دارِ کِنۍ اژ تہٕ یا بَرٕ کِنۍ، کمرس منٛز چھے ہِشی کتھا۔ واہ، واہ، واہ۔ کمرس منٛز چھے ہِشی کتھا۔ واہ، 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 واہ۔ اکھ عرضہٕ پیوٗنٛت چھُم خان صٲب، چون کلام روٗزِن تازٕ کلام موٗجوٗد۔ اتھ زن کرہکھ ژٕ اتھ دارِ کینٛہہ کمی، دروازٕ یوت کرہا استعمال، یا کرہا دروازس کمی، دارٕ یوت کرہا ہے، کر استعمال۔ سا۔ کر سا کر، کیٛاہ چھِ کران؟ اتھ حظ چھِ شیٚے رٮ۪تھ لٔگمٕتۍ لیکھنس۔ ژےٚ سہل کتھا۔ اتھ ہے پیٚیہِ گۄڈٕ دار ژھانڈٕنۍ، پتہٕ پیوٚو دروازٕ ژھانڈُن۔ یہِ حظ چھُ رژھِ اکھ موٚٹ پہم حظ۔ اتھ بنیو یہِ کمرٕ۔ سیوٚدُے کتھا۔ ہا؟ آ۔ پتہٕ ییٚلہِ اژکھ، اتھ منٛز چھِ ہِشی کتھا۔ یہِ چھُنہٕ حظ خان صٲب سنیر، أمِس چھُنہٕ وُنہِ تہِ یِوان سنرٕے فِکرِ۔ یہِ کتھ پٮ۪ٹھ چڑِ بٔلۍ ڈانس کران؟ وۄٹہٕ تُلان۔ توے چھِ ونان اتھ زن انو دٲر یا دروازٕ ژھانڈوس۔ ہیا، تیٚلہِ کتہِ گوٚو سُہ کمرٕ؟ نہ حظ، کتہِ گوٚو پٲدٕ؟ اتھ چھُنہ بُتھِ کِنۍ لیکھِتھ، کمرس منٛز چھے ہِشی کتھا۔ ہِشی کتھا۔ ہِشی کتھا۔ خان صٲب، دروازس چھا ہلدر آز لٲگِتھ کِنہٕ تمہِ بغٲر چھُ یہِ؟ کِہیٖنۍ ووتُکھ نہٕ اصلی، ہہ؟ نہ حظ، کِہیٖنۍ۔ تہِ چھُے پانس تام، ژٕ کُنڈی تھٲیس، ترٛوٹ تھٲیس، ہلدر آز تھٲیس، چُٹھِکۍ تھٲیس۔ چُٹھِکۍ تھٲیس۔ ژٕ چھُے پانس تام۔ ژےٚ چھُنہ یتھ گٲڑۍ ہٕنٛز کٲم ہٮ۪وان؟ یہِ کیٛاہ سنیر چھُ لیکھِتھ؟ نہ حظ، کتہِ حظ؟ دارِ چھا خان صٲب شیٖشہٕ لٲگِتھ تہِ شیٖشہٕ روٚستُے؟ ہے، دِ سا أمِس گام۔ یہِ ہسا گوٚوُے وۄنۍ اصلی سنیرس۔ یہِ گوٚو اصلی سنیرس۔ یہِ گوٚو اصلی سنیرس۔ نہ سا مۄکلی نہٕ وۄنۍ تورٕ۔ ہے محمد یوسف، چون کلام تہِ روٗزِن موٗجوٗد۔ یِم زن ناظریٖن وٕچھن وٲلۍ چھِ یہِ سون یہِ پروگرام، اتھ چھُنہ پگاہ جواب تلفی تہِ۔ دارِ کِنۍ ٲسۍتن یا بَرٕ کِنۍ۔ کمرس منٛز چھے ہِشی کتھا۔ ہِشی کتھا۔ ہِشی کتھا۔ پتہٕ ژٕ دٲر شیٖشوٗ لاگکھا، سٹیٖل ہِنٛز لاگکھا، شِشتٕروٗ لاگکھا، شیٖشوٗ الموٗنِیَم لاگکھا۔ الموٗنِیَم لاگکھا، سُہ چھُے پانَس تام۔ پانَس تام۔ کمرس منٛز چھےٚ ہِشی کتھا۔ ژےٚ چھُے نا سونٛچان کٲڑِتھ؟ یی سمجھ والٮ۪ن سمجھ۔ یہِ چھُ کمرس منٛز ہِشی کتھا۔ بوزن والٮ۪ن۔ سمجھ والٮ۪ن یی سمجھ، بوزن والٮ۪ن۔ کمرس منٛز ہا وٕچھو ہِشی کتھا۔ ہِشی کتھا۔ پٔکِو حظ برونٛٹھ کُن۔ دوٚیِم لایِن وَنو بہٕ کِنہٕ نہٕ؟ نہ حظ، ضروٗری۔ نہ حظ۔ ارشاد، ارشاد، ارشاد۔ ژالہِ وا، ژالہِ وا؟ نہ حظ، کینٛہہ ہٮ۪کو نہٕ ژٲلِتھ۔ ارشاد، ارشاد۔ بہٕ حظ لاگہٕ تیٚلہِ ووٹ کۄلہِ۔ شاید صٲب۔ بہٕ نہ حظ ہٮ۪کہٕ نہٕ نہ، یہِ چھُ دَپان کیٛاہ تام ٹِر ٹِر۔ ییٚمِس چھِ زَن تہِ وٲنِج۔ یہِ چھُ دَپان بہٕ ہسا بوزٕ دوٚیِم لایِن۔ بوزو حظ۔ ارشاد، ارشاد، ارشاد۔ یہِ چھُ بوزٕنۍ۔ کانٛہہ دارِ کِنۍ ٲسۍتن یا بَرٕ کِنۍ۔ کمرس منٛز چھےٚ کمرس منٛز چھےٚ ہِشی کتھا۔ واہ، واہ، واہ۔ سکوٗلس منٛز نِندٕر کرٕنۍ ماسٹر سٕنٛز چھا بٔڑ کتھا؟ ارشاد، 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 ارشاد۔ دِل گوٚو شاد، دِل۔ دِل کوٚر شاد وۄنۍ۔ اَدٕ دِل۔ اَکہِ لٹہِ، اَکہِ لٹہِ ؤنِو بیٚیہِ، اَکہِ لٹہِ۔ کانٛہہ دارِ کِنۍ ٲسۍتن یا بَرٕ کِنۍ۔ کمرس منٛز چھےٚ ہِشی کتھا۔ کمرس منٛز چھےٚ ہِشی کتھا۔ ہِشی کتھا۔ سکوٗلس منٛز نِندٕر کرٕنۍ ماسٹر سٕنٛز چھا بٔڑ کتھا؟ واہ، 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 واہ۔ تازٕ کلام، واہ، واہ۔ کُس میوٗٹھ کلام، کُس میوٗٹھ کلام خان صٲب۔ وُچھ کیٛاہ ووٚنمو، دوٚپمَس تَوَے وَن ژٕ۔ سنیر وٕچھِو کوٚت ووت سنیر۔ نہ حظ، برابر۔ ژٕ وٕچھ سنیر کوٚت سٹاپ۔ یہِ چھُ رس رس وسان سنیرس۔ برابر، برابر۔ ژٕ وٕچھ سنیر کوٚت ووت۔ رس رس چھُ یہِ سنیرس وسان اوٗرۍ۔ سکوٗلس منٛز نِندٕر کرٕنۍ۔ خدایا رحم۔ ماسٹر سٕنٛز چھا بٔڑ کتھا؟ بٔڑ کتھا۔ اوہ، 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 اوہ۔ ژٕ وٕچھ سنیر کوٚت ووت۔ زت باز زوجالا پہاڑ بۄن حظ۔ یہِ چھُ زوجالا پہاڑ بۄن وسان سنیر۔ چھا کٲنٛسہِ ہُنٛد مجالا یہِ لیکھِتھ؟ حظ، حظ، حظ۔ ژٕ وٕچھ کتہِ کوٚت ووت۔ کتہِ درٛاو؟ کوٚت ووت؟ کوٚت ژاو گۄڈٕ کمرس منٛز؟ اوہ، اوہ۔ تتہِ درٛاو۔ نہ روٗز دار، نہ روٗز بر۔ نہ روٗز دارِ پوٚٹ۔ کِہیٖنۍ روٗد نہٕ، نہ روٗد گرے۔ کِہیٖنۍ نسا کِہیٖنۍ۔ سُہ کران نِندرٕ سکوٗلس منٛز۔ ہاں؟ یہِ چھُ بدلٕے سنیرا۔ طوفانُک بدلٕے سنیرا۔ طوفانُک سنیر۔ ہاں؟ کمرس منٛز چھےٚ ہِشی کتھا۔ کمرس منٛز چھےٚ ہِشی کتھا۔ ہاں؟ ژٕ چھُکھا سزا، پوینٹ کیٛاہ چھُ؟ سُہ آسان شۄنٛگِتھ۔ ییٚتہِ دَپان تنخواہ چھُنہٕ۔ ہے، یہِ چھُ بدلٕے سنیرا۔ یہِ چھُ طوفانُک سنیر۔ طوفانُک سنیر۔ یہِ چھُ طوفانُک سنیر۔ یہِ گژھِ سمجھُن۔ اَتھ چھِ سمجھن وٲلۍ سمجھان پانے۔ پانے۔ پانے، پانے۔ تِمن چھُ پتہ پوینٹ کیٛاہ چھُ۔ نتہٕ چھِ مےٚ کھالان خطا۔ ارشاد، ارشاد خان صٲب۔ نہ حظ، غصہٕ مہ گٔژھِو، غصہٕ مہ گٔژھِو۔ آ، ژٕ چھُکھ تیز گژھان۔ ژٕ چھُکھ بڑِ پایُک شٲعر۔ ہے، لیکھِتھ چھُنہ تیُتھُے۔ آ، لیکھِتھ۔ گژھ نا تیز۔ بڑِ پایُک شٲعر۔ نہ اَسہِ چھُے لایِن۔ بے ادبی معاف، عٲلمس نہ حظ چھُنہٕ تیز آسان مِزاز۔ عٲلمس چھُ آسان نرمی۔ ہے، مےٚ چھُ خوٗن زولمُت۔ نہ حظ، سۄے چھِ خوٗن زولمُت۔ سۄ حظ چھِ حقیٖقت۔ اَمہِ اورٕ نہ چھَنہٕ مےٚ وۄنۍ تیٖژ ہۄکھا، تیٖژ سۄکھا۔ بہٕ بوزناوہو تۄہہِ اَمہِ اورٕ تہِ کلام۔ ہے؟ نہ حظ، یہِ چھُ بِلکُل۔ بہٕ نہ ہٮ۪کہٕ نہٕ اَمہِ اورٕ لیکھِتھ تہِ کِہیٖنۍ، کیٛازِ اَمہِ ہیوٚر چھُنہٕ میون طاقتٕے بہٕ لیکھٕ۔ نہ حظ، کیٛاہ نہ حظ؟ نہ حظ، بِلکُل۔ اَمہِ یورٕ چھُ محمد یوسفَس تام، یہِ کیٛاہ کَرِ وۄنۍ برونٛٹھ کُن، تہِ گوٚوٕ تۄہے۔ تہٕ پَکھ سا محمد محمد یوسف ارشاد۔ ہتا حظ، مےٚ دوٚپ بیٛاکھ لاینا بوزناوَکھ کینٛہہ نا، نہ ما گژھِ ہا یِہوٚے دِل خۄش ہیوٗ۔ نہ، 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 بہٕ ہٮ۪کہٕ نہٕ اَمہِ یورٕ لیکھتھٕے وۄنۍ۔ نہ، نہ، اَمہِ یورٕ چھُو پانَس تام۔ کیٛاہ کٔرِہوٗس، کیٛاہ نہٕ کٔرِہوٗس۔ نہ حظ، بہٕ ہٮ۪کہٕ نہٕ وۄنۍ ژٲلِتھ اَتہِ۔ میٛانہِ طرفہٕ گوٚو شُکریہ۔ اَمہِ یورٕ ہٮ۪کہٕ نہٕ بہٕ شٲعری وۄنۍ لیکھِتھ کِہیٖنۍ۔ میون طاقت چھُنہٕ اَمہِ ہیوٚر لیکھنَس کِہیٖنۍ حظ جِناب۔ کیٛازِ یہِ مےٚ طاقت اوس، یوٗت مےٚ سنیر اوس، مےٚ ترٛوو سُہ سورُے أتھۍ منٛز۔ اَمہِ یورٕ چھُ میٛانہِ طرفہٕ شُکریہ۔ میٛانہِ طرفہٕ تہِ چھُ شُکریہ۔ مےٚ حظ ژاو پنٕنۍ شٲعری، مےٚ حظ کھیٚیہِ واپس سۄ۔ بہٕ نہ حظ ہٮ۪کہٕ نہٕ اَتہِ پٮ۪ٹھ شٲعری کٔرِتھ کِہیٖنۍ، مےٚ حظ ژاو۔ میون تہِ نہ حظ چھُنہٕ طاقتٕے، بہٕ ہٮ۪کہٕ اکھ کلام کٔرِتھ چانہِ یَتھ شٲعری پتہٕ، سۄ نہ حظ چھَنہٕ کَتھٕے۔ نہ، نہ۔ میون تہِ گوٚو شُکریہ۔ کٕہٕنۍ ہیٚکہِ نہٕ کٔرِتھ، کٕہٕنۍ ہیٚکہِ نہٕ کٔرِتھ۔ یہِ چھُ بڑِ پایُک شٲعر شیراز احمد خان صٲب، أسۍ چھِ یِہوٚے شاگرد۔ أمۍ یۄس لایِن شٲعری ہٕنٛز ؤنۍ آز، اَتہِ چھُنہٕ سون وجوٗدا۔ اوہ، کِہیٖنۍ۔ اوہ، اوہ، اوہ۔ أمِس سنیرٕ منٛز ہٮ۪کو نہٕ أسۍ وۄنۍ کھٔستٕے۔ أسۍ کیٛاہ شٲعری نہ، نہ، جاوید صٲبن ژٲو پنٕنۍ شٲعری۔ یہِ حظ ژاو بیٚیہِ یہِ چھُ دَپان، مےٚ ہسا ژٲو أزکہِ پٮ۪ٹھ پنٕنۍ شٲعری، بہٕ کرٕ نہٕ وۄنۍ اَمہِ کلام پتہٕ پنٕنۍ شٲعری اظہار زانٛہہ۔ ہرگز نہٕ، محمد یوسفن تہِ کوٚر سرنڈر۔ بِلکُل حظ۔ مشتاق صٲب، ژٕ چھُکھا سرنڈر کران اَمہِ کلام؟ بِلکُل حظ، اَمہِ ہیوٚر نہ حظ ہٮ۪کہٕ نہٕ بہٕ کٔرِتھ۔ دوٚپمو، میٛانیو شٲعرو، شٲعر بایو، وَن حظ۔ تیٚلہِ چھِوا تۄہہِ أتھۍ کلامس سۭتۍ تمام عوامس شُکریہ کران۔ شُکریہ کران۔ حظ کران۔ جُڑِتھ ٲسۍ کلامس أزکہِ سۭتۍ۔ پٮ۪ٹھ کرو نہٕ أسۍ شٲعری۔ ہے، نہ حظ چھَنہٕ۔ ہرگز نہ حظ۔ ہرگز نہٕ۔ ہرگز کرو۔ ییٚلہِ نہٕ یِم اتھ کلامس تہِ واتن، أسۍ کرو نہٕ شٲعری۔ سۄ چھَنہٕ ذِکرٕے۔ سانہِ طرفہٕ چھُ الوداع۔